ژٕ کٔمۍ سُنٛد گوٚبُر گوٚوُکھ ژٕ کٔمۍ سُنٛد؟ مےٚ ٲسۍ مٲلِس ماجہِ ہے مےٚ ٲسٕس اکھ أنۍ مےٚ چارپاے پٮ۪ٹھ بیڈَس پٮ۪ٹھ تَتھ منٛز ڈیڈی کیٛاہ کَران ڈیڈی أسۍ تِم حظ چھِ ساینٹِسٹ یِم کیٛاہ مطلب ساینَس دان چھِ یِمَن تِم کیٛاہ پرٛوڈَکٹ وۄڈَکٹ چیٖز ویٖز چھِ کَڑان أسۍ تُہۍ مٲنِو تُہۍ تٔمۍ تہِ آسہِ کیٛاہ کوٚڑمُت أمِس بہٕ کوٚڑنَس بیٚیہِ کیٛاہ کپشن سِگریٹھا چیٚوان چیٚوان ترٛووُن میانہِ خانٛدارنہِ کُن نظر پتہٕ ترٛووُن مےٚ کُن پتہٕ مےٚ کُن پتہٕ میانہِ خانٛدارنہِ کُن اتھ تُتنٲو چونٛٹ بات پتہٕ مےٚ کُن پتہٕ میانہِ خانٛدار دوٚپُن گوٚبرے مےٚ جِناب ؤنِو یہِ کیٛاہ سا گژھی ژےٚ خانٛدارِنۍ آسٕنۍ مےٚ ٲس نہ حظ یہِ چھِ مےٚ بیٚنہِ دوٚپُن ہے مزاقا چھُ کَران مےٚ چھُس لکاتٕے تِژھٕے کَران بٲژَن توٚر شکل ژٕ چھُکھ اَنہار رَلاوان دوٚپُن ہے تاوت زیادٕ مَسکر خانٛدرَس کوٗتاہ کال گوٚو مےٚ زٕ ژور ؤری شُراہ وُرا کیٛاہ چھُ بَچا وَچا کیٛاہ چھُ أزِکۍ شُرۍ کیٛاہ دِوان مٲلِس مۄکلاو گۄڈٕ صحیح أزِکۍ شُرۍ کیٛاہ دِوان مٲلِس ماجہِ دوٚپُن کھکر مےٚ ٲس اَمی تھٲمی نہٕ مےٚ دِنۍ کانٛہہ کھکر تہٕ جِنابی علی ژےٚ وَنَے بہٕ اَتھ چھِ پوٚز ؤنۍ زِ یِم بِلڈِنٛگ گاڑِ واڑِ چھِ سۭتۍ نِنۍ یِم گژھن سۭتۍ سۄن وۄن چھا ییٚتہِ چھُ اَسہِ نہ گِنٛدان سۄن وۄن گژھِ سۭتۍ پونٛسہٕ نِیا سا کانٛہہ سۭتۍ مانہِ اَتہِ رۄپیہِ ساس تُل تانۍ مےٚ چھُنہٕ کِہیٖنۍ دۄنوَے بیٚیہِ چھو یَلہٕ اَچھا اگر لٲزِم دار پوٚژھ یی تُہنٛدِس گَرَس منٛز کَم سے کَم کوٗتاہ چھُ خرچہٕ گژھان اگر حظ درٛوجَر چھُ کوٗتاہ خرچہٕ کوٗتاہ چھُ گژھان کَم ہو کہِ زیادٕ ہے ییٚتہِ چھِ یارٕ ییٚتہِ چھُنہٕ وۄپَر کانٛہہ ییٚتہِ چھُنہٕ ژور کانٛہہ زٕ ترٛےٚ ساس چھِ تۄہہِ خرچہٕ گژھان ژٕ کَر کٲم ژٕ رۄپیَس پانٛژھ ہَتھ مےٚ نَکٕر ییٚتھی بہٕ یِمٕے نہٕ تُہُنٛد ییٚتھی مۄکلاو ژےٚ گژھِ مےٚ پَنٕنۍ علی بوز ژٕ وۄنۍ دوٚپمَے کالہٕ گوٚوُس بہٕ خانٛدارنہِ خٲطرٕ جِنابی علی ہاو چَپٕنۍ ییٚتہِ کہِ ژٕ چھُکھ گژھان بہٕ اوسُس اِسلام آباد مےٚ اوس جِناب چَل حظ جان پَہَن سٮ۪نٛڈلا ہیٚیہِ چَپٕنۍ ہاے تٔمۍ ہٲو جان پَہَن سٮ۪نٛڈلا جِناب یہِ کٔرِس یہِ حظ گژھِ 1800 رۄپیہِ کُنہِ کَتھِ اَتھ کیٛاہ چھُ تیوٗتاہ ہے وٕچھ حظ کیٛاہ تہِ کَرتَس نہ یِتھ کٔنۍ فوڑ ہے وٕچھ حظ آبَس چھَکتَن ژٕ چھُ آبَس چھَکتَس کِہیٖنۍ گژھِ نہٕ اَہن حظ تُہۍ چھُ ٹھیٖک ژٕ چھُکھ 1800 دَپان بہٕ دِمَے 2000 رۄپیہِ کوٗتاہ زٕ ساس تہٕ مگر اَکھ چیٖز بہٕ کَرٕ ہا چَک دوٚپُن ہے جِناب کیٛاہ حظ چھُ کَران یہِ چَک خٲطرٕ چھُ ہے خۄربان ٹرٛیمی خٲطرٕ آسان دِژُن مےٚ اَتھَس کیٚتھ مےٚ تُج تہٕ مےٚ کوٚر یی دوٚپُن ہے جِناب یہِ کیٛاہ حظ یہِ چھُ خۄربان یہِ چھُ کھۄرَن لاگان مےٚ اوس گوٚبرا مےٚ چھِ پَے کھۄرَن چھِ لاگان مگر بہٕ چھُس خانٛدَر کٔرِتھ مےٚ چھُ ییٚتی پٮ۪وان مےٚ چھُنہٕ دٔر مَچھ کالہٕ گوٚو اَکھ ییٚمِس چھُ بُزرگا جِنابی علی ڈاکٹر سٕنٛز یورٕ کٲج گوٚنٛڈ تہٕ دوٚپُن ڈاکٹر صٲب مےٚ دِتو نظرا ڈاکٹرن تُج بۄنہٕ پٮ۪ٹھٕے ہیوٚر تام دِژنَس نظر ہے دوٚپمَس ہے یہِ نظر نہٕ مےٚ چھُنہٕ أچھَن ترٛاوُن نظر مےٚ چھُنہٕ أچھَن یِوان مٕژراونٕے یِمن دِتُم مےٚ نظر مےٚ چھُنہٕ أچھ یِوان مٕژراونٕے مےٚ زَن چھُ اوٚن پیوٚمُت دوٚپمَس ہے چاے چھُ مٕژرٲیِتھ تہٕ کَرکھ کیٛاہ ییٚتہِ کیٛاہ چھُ وٕچھُن لایق ییٚتہِ چھُ دٔدِونٕے ووت سُلہِ گاڑِ اگر ؤتِش أسۍ چھِ تِم گٔے جاے سُے گوٚو جان گوٚو نہ جِنابی علی بیٚیہِ وَنَے ژےٚ بہٕ اَکھ چیٖز یہِ ہَسا گوٚو یا کہِ تۄہہِ مہ چھُ گژھان شرار پَزیا کھسہِ مےٚ کیٛاہ کٔرِو دَپان پتھر پانی میں نہ پھیٚکو سُہ کوٚی اور بھی پیٖتا ہے زِندگی جیٖنی ہے تو ہس کر جیو کیونکہ آپ کو دیکھ کر کوٚی اور بھی جیٖتا ہے کٲشِر پٲٹھۍ وَنان دَپان تیٚلہِ لالہٕ ییٖزِ ہے یَتھ شہارَس ییٚلہِ دَردِل ٲسۍ قرارَس تیٚلہِ لالہٕ ییٖزِ ہے یَتھ شہارَس ییٚلہِ دَردِل ٲسۍ قرارَس وۄنۍ لال آخر شہارَس ییٚلہِ دَردِل شَپے مَزارَس ییٚلہِ بہٕ کالہٕ ہَش ماجہِ ووٚن مےٚ دوٚپُس چانہِ کورِ سۭتۍ کوٚر مےٚ کٔرِتھ کہِ تُہۍ چھِو تنٛگ آمٕتۍ کیٛازِکہِ مول چھُ ہیٚچھناوُن شُرِس کَتھ کَرُن خانٛدارِنۍ چھُ ہیٚچھناوُن ژھۄپہٕ کَرُن ییٚتہِ تہِ کَرنومُت چھُ أکِس بَرادَر بِلیوٗ تُلان تہٕ ماجٮ۪ن ہُنٛد کھۄرَن تَل چھُ جنت یہِ دیٖن تہِ وَنان چھُ وَنان کہِ نہ کِتاب دَپان ماجٮ۪ن ہُنٛد کھۄرَن تَل چھُ جنت اَہن حظ یہِ سارنٕے پَے مگر خانٛدانٮ۪ن کھۄرَن تَل کیٛاہ چھُ یہِ چھُنہٕ کٲنٛسی پَے خانٛدانٮ۪ن ہُنٛد کھۄرَن تَل چھُ مےٚ ہیوٗ خانٛدار اِسلیے ووٚتھُس بہٕ کالہٕ ہَش ماجہِ دوٚپمَس چانہِ کورِ سۭتۍ کٔر مےٚ خانٛدَر مگر بہٕ گوٚوُس زایہِ دوٚپمَس تورٕ گوٚبرا کیٛازِ خٲرٕے چھُوا أمِس نہ چھُ أمِس تٔمِس تجرُبہٕ نہٕ شرما ہے نہ کٲم کَرنُک کانٛہہ سِلیٖک چانہِ کورِ چھَنہٕ کٕہٕنۍ کٲم تَگان کَرٕنۍ دوٚپُن گوٚبرا اَسے پَیی چھُ نَتہٕ بَنہِ نہٕ أمِس جان پَہنَس لٔڑکہٕ پَتہٕ ؤژھ مےٚ یہِ سَکھ وایِف یۄس جِنابی علی دوٚپُن یہِ حظ یِتھ کٔنۍ ٲسۍ نٮ۪بَر نیران مےٚ ٲسٕس کیٛازِ دوٚپُن یِتھ کٔنۍ چھِنہٕ یہِ ہَسا یہِ گۄڈٕ گژھِ خۄدا صٲبَس سَلام کَرٕنۍ مطلب اِجازت ہیوٚن خۄدا صٲبَس گژھِ گۄڈٕ سَلام کَرُن تَمہِ سۭتۍ کیٛاہ گژھان تَمہِ سۭتۍ کیٛاہ گژھان خۄدا صٲبَس سَلام کَرنہٕ سۭتۍ دوٚپُن اَمہِ سۭتۍ چھِ یہِ اَلَے بَلاے دوٗر ژَلان اگر اَلَے بَلاے مےٚ ٲس اَچھا اَچھا تیٚلہِ آسان چٲنۍ مٲلۍ واریاہ سَلام کٔرمٕتۍ خۄدا صٲبَس تٔمِس ژٔج تہِ مےٚ لَڑِ کالہٕ کوٚر سرکارَن اَکھ سِکیٖم دوٚپُن یَتھ گَرَس منٛز پانٛژھ بَچہِ یہِ پوٚر مےٚ اَخبار پٮ۪ٹھ سوشَل ویلفِیَر سِکیٖم دوٚپُن یَتھ گَرَس منٛز پانٛژھ بَچہِ دیٖزِ نۄہَن نٮ۪ٹَس پٮ۪ٹھ اَسہِ دوٚپُن یَتھ گَرَس منٛز پانٛژھ بَچہِ تَتہِ دی سرکار دی تٔمِس 2 لَچھ رۄپیہِ ییٚمِس گَرَس منٛز پانٛژھ بَچہِ آسہِ خۄدا سٕنٛدِ رحمہٕ کَرمہٕ سۭتۍ تہٕ بیٚیہِ پنٛنہِ تھوڑا محنتہٕ سۭتۍ چھِ مےٚ 4 بَچہِ وارٕ کارٕ ووتُس أمِس خانٛدارِنہِ یُس مےٚ سۄ خانٛدار چھِ ووتُس أمِس تَتہِ تَمہِ دۄہ اگر مونمُت آسہِ اَکھ آسہِ ہا ہرٲے پَہنَتھ اَسہِ تہِ تَرہَن یِم 2 لَچھ رۄپیہِ سۄ گٔے وۄنۍ مویوٗس مےٚ دوٚپ پَرواے چھُنہٕ کیٚنٛہہ مےٚ چھِ اَکھ یَسا اَکھ گٔرٕل فرٛٮ۪نٛڈ اَکھ تٔمِس نِش چھُ میون اَکھ بَچہِ اگر ژٕ وَنَکھ وَنان سُہ یورٕ اَسہِ بَنَن 5 برابر ہۄکھِنَس مَرُن چھُ کۄٹھِ دِی اَسہِ چھُ چون کۄٹھِ دِی أمِس کٔژ شرارت أمِس کٔژ شرارت 2-3 مِنٹہٕ پَتہٕ ووٚنُن دوٚپُن ہے تُل وۄنۍ وۄنۍ کیٛاہ سُہ کیٛاہ تہٕ یِم کیٛاہ سُہ تہِ چھِ پَنٕنۍ بَچہِ کیٛازِ پونٛسَن مَسلہٕ چھُ بہٕ گوٚوُس تہٕ بَڑٕ
شان شوکت سان تہٕ ووتُس تور مےٚ اوٚن سُہ پوٗنٛژِم بچہٕ تتہِ ویٚچھ نِش گرٕ کوٚرُم دروازس ٹھک ٹھک اتہِ درٛایہِ خانٛدارِ مےٚ تۄہہِ شیرِ بتہٕ رٔٹِو ہے گوٚو پوٗنٛژِم اتہِ ترٛووُم انٛدر نظر اتہِ پننیو ژورو منٛز اکُے گرِ مےٚ ٲس نہٕ باقٕے ترٛےٚ کوٚت گٔے دوٚپُن تِہنٛدۍ اصلی حقدار آیہِ تِمو نی تِم اکبر چھُ کوٚت ژٕے یوت پران اکبر چھُ دُنیا پران اکبر چھُ ژٕے یوت پران اکبر چھُ دُنیا یہِ چھُ مٲلِس ماجہِ آسان تما بہٕ کَرَکھ یِم شُرۍ سورُے جمع پَتہٕ چھُ آسان بٔڑِتھ مٲلِس ماجہِ یِہوے کھکرا وۄنۍ کیاہ وَنے لَگہِ ہا بَلاے یہِ ما چھُ أمِس فاتا بہٕ نِکہٕ ہے لَگہِ ہا بَلاے ووٚن بہٕ بیٚیہِ چھُوا گرٕ خٲرٕے وۄنۍ کیاہ کرٕ سُہ جنت گرٕ تہِ گوٚو نہ پَنٕنہِ وَتھِ بہٕ تھاونَس ییٚتی ہا بہٕ چھُ مےٚ وٕچھُن یہِ تاوَت وۄنۍ کیاہ وَنے لَگہِ ہا بَلاے بہٕ چھَس اللہ تعالیٰ ہَس کُن شُکُر کران تۄہہِ اوسُم تٔمۍ سُنٛد یہِ پینشن پونٛسہٕ نَتہٕ نَے وۄنۍ سَنان یِم شُرۍ شُرۍ کھورِ پانَس کِتھ یے تٔمِس کیاہ وۄنۍ سَنان پَنٕنُے بیول نَے خراب آسہِ یَتھ اَتھ چھِ پونٛسہٕ تہِ بَرٕنۍ ژٕ ہنٛگ تہٕ مگر موبایلٕے یوت کَران